زینب بنت جحش رضی اللہ تعالیٰ عنہا کرن بیان۔ یہِ چھِ سٲنۍ موج، أمِس چھِ ونان ام المومنین۔ 12 ماجو منٛز اکھ موج، ییٚمِس کیٛاہ ناو؟ زینب بنت جحش۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ میٲنِس حجرے مبارکس اندر ٲسۍ آرام مبارک ترٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اچانک گٔے بیدار، زبانِ نبوتس پٮ۪ٹھ چھُ لا الہ الا اللہ۔ اچانک گٔے بیدار، زبانِ نبوتس پٮ۪ٹھ کیٛاہ چھُ؟ لا الہ الا اللہ۔ تُہنٛزِ ماجہِ ترٲو رویہِ مبارکس کُن نظر، رویہِ مبارک اوس سُرخ نظرِ یِوان، وۄزُل نظرِ یِوان۔ محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ووٚنُکھ؟ ویل للعرب من شر قد اقترب، ویل للعرب من شر قد اقترب۔ بربٲدی گٔے یتھ عربس، کمزوری آیہِ یتھ عربس، خسارٕ گوٚو یتھ عربس، تمہِ فتنہٕ کہِ وجہ یُس قریب چھُ گیراو کرن وول۔ ہتہٕ حض کمہِ سۭتۍ حض گٔے عربس کمزوری، خسارٕ؟ فرمووُکھ، فتح اليوم من ردم یاجوج و ماجوج مثل هذا۔ یِتھ پٲٹھۍ پنٕنۍ انگُشتانِ مبارک رلاوان، فرماوان، یوٗتاہ یِمن دۄن انگجن رلاونہٕ پتہٕ تۄہہِ سُراخ چھُ نظرِ یِوان، یوٗتاہ سُراخ گوٚو تتھ دیوارس، یُس دیوار ذوالقرنینن چھُ دیُتمُت تتھ قومس تھوٚر تھاونہٕ خٲطرٕ، یتھ ونان یاجوج تہٕ ماجوج۔ کیٛاہ چھِس ونان؟ یاجوج تہٕ ماجوج۔ اتھ دیوارس گٔے یِتھ پٲٹھۍ ییٖژاہ ہن سُراخ، ییٖژٕے ہن سُراخ گژھنہٕ پتہٕ چھُ مےٚ خطرٕ باسان، عربس گوٚژھ نہٕ امہِ سُراخ گژھنہٕ سۭتۍ کیٛاہ گژھُن؟ خسارٕ، نۄقصان، تبٲہی تہٕ بربٲدی۔ یہِ کس چھُ بوزان؟ چٲنۍ تہٕ میٲنۍ موج۔ ناو کیٛاہ چھُس؟ زینب بنت جحش رضی اللہ تعالیٰ عنہا۔ لگہس اتھ دانٲیی، لگہس اتھ ذہانتس۔ دوٚپُن، انہلک وفینا الصالحون۔ أسۍ گژھو حض امہِ باوجوٗد ہلاک، ییٖژاہ ہن سُراخ گژھنہٕ پتہٕ، ییٚلہِ زن اسہِ منٛز چھِ صالح، پرہیزگار، متقی مسلمان موجوٗد، تہجد گزار، نماز گزار، روزدار، تلاوت کرن وٲلۍ، با حیا، با اخلاق، با شرم۔ امہِ پتہٕ تہِ گژھِ نہٕ عربٕکہِ امہِ ییٖژاہ ہن دیوار پھٹنہٕ پتہٕ خرٲبی اندر مبتلا۔ فرمووُکھ، اذا کثر الخبث۔ گوٚبرۍ میٲنۍ پٔرمٕتۍ لیکھمٕتۍ تھاوان یاد۔ اذا کثر الخبث، تبٲہی گژھِ تمہِ ساتہٕ ییٚلہِ فسق و فجور، ییٚلہِ شرک و بدعت، ییٚلہِ بدکٲری، ییٚلہِ سوٗد خٲری، ییٚلہِ گۄناہ گژھِ زیادٕ اور اعمال گژھن، اعمال صالحات کم، اعمال صالحات گژھن کم، گۄناہ گژھن زیادٕ، فسق و فجور گژھِ زیادٕ، بد اخلٲقی گژھِ زیادٕ، بد کردٲری گژھِ زیادٕ، بے حیٲیی گژھِ زیادٕ۔ تمہِ ساتہٕ بچہِ نہٕ، نہ بچہِ عرب تہٕ نہ بچہِ عجم۔ وۄنۍ کیٛاہ دیُتُکھ نُسخہٕ؟ گوٚبرۍ میٲنۍ تھاوان یاد، ماجہِ میانہِ تھاوان یاد، وٕچھن وٲلۍ تھاوان یاد۔ مسلم، کتاب الایمان، بادروا بالاعمال فتنا کقطع اللیل المظلم۔ موبایل تھاو بند گوٚبرا۔ فرماوان، عمل کرنس منٛز کٔرِو وۄنۍ جلدی۔ پتہ چھنہٕ وٕنکیٚس چھِو تُہۍ محفوٗظ، پتہ چھنہٕ یِم فتنہٕ کر کرن گیراوس منٛز اسہِ تہِ۔ رۄبا، یتھ جماعتس دیٖزِ نجات۔ میٲنۍ کوٗر بچا، میون نیٚچوٗ بچا، میون گرٕ بچا، میون محلہٕ بچا، میون قصبہٕ بچا، میون ضلعہٕ بچا، میٲنۍ ریاست بچا، میون مُلک بچا، میون علاقہٕ بچا، میٲنۍ یار بچنا، میٲنۍ دوست بچنا، میون گرٕ بچا۔ امہِ برونٛہہ کہِ یہِ فتنہٕ کرِ سارنٕے پننِس اتھ گیراوس منٛز۔ تُہۍ کیٛاہ کٔرِو کٲم؟ نُسخہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایان۔ بے شمار درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر ادنم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ واریاہ وقت گُزرنہٕ پتہٕ یتھ پننِس آبٲیی قصبس اندر جمعہ کِس عظیم موقعس پٮ۪ٹھ اطراف و اکناف پٮ۪ٹھ یِنہٕ والٮ۪ن با ادب، با عمل، با علم، با صلٲحیت لوٗکن سۭتۍ اکھ شرف ملاقات۔ أزکِس جمعہس اندر کرو کوٗشش، یتھ دورس منٛز أسۍ لسان تہٕ بسان، یتھ دورس چھِ ونان پُرفتن دور، پُر آشوب دور، یتھ دورس منٛز بے چینی، یتھ دورس منٛز ہنگامہ آرٲیی، یتھ دورس منٛز پریشٲنی، یتھ دورس منٛز لڑٲیی جھگڑٕ، یتھ دورس منٛز فتنہٕ فساد۔ مگر سٲنۍ اسلاف ٲسۍ یِمن فتنن متعلق بوزان، ہیٚچھان اور پتہٕ پنُن پان محفوظ تھاوان، پتہٕ پنُن پان بچاوان۔ اسلافن ہُنٛد کردار، اسلافن ہُنٛد مزاج، اسلافن ہُنٛد گفتار، تِم ٲسۍ یِمن فتنن متعلق زانکٲری حٲصِل کران در دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری مسلم کہِ حوالہ حذیفہ بن یمان، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، فرماوان، كان الناس يسألون رسول الله صلى الله عليه وسلم عن الخير۔ لوٗکو، بہٕ ونہو، ییٚلہِ مسلمان ٲسۍ یِوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ فضٲیلن متعلق، تِم ٲسۍ احکامن متعلق، تِم ٲسۍ ذکرِ متعلق، تِم ٲسۍ روزن متعلق، تِم ٲسۍ خٲرس متعلق، تِم ٲسۍ برکتس متعلق، تِمن فضٲیلن متعلق، تِم ٲسۍ رٕژرس متعلق سوال کران اور جواب اوسُکھ دِوان معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر وكنت أسأله عن الشر، بہٕ اوسُس یِمو نفوس قدسیو منٛز، بہٕ اوسُس یِمو مسلمانو منٛز سُہ یُس شرس متعلق اوس بار بار پرژھ گٲر کران، فتنن متعلق اوس بار بار سوال کران نبی رحمت صلی اللہ علیہ وسلمس۔ چھو پتہ بہٕ کیازِ اوسُس فتنن تہٕ شرس متعلق بار بار پرژھ گٲر کران، بار بار سوال کران؟ مخافة أن يدركني، مےٚ اوس خوف مےٚ گوٚژھ نہٕ یہِ فتنہٕ گیراو کرُن، بہٕ گوٚژھُس نہٕ یِمن فتنن منٛز مبتلا گژھُن، مےٚ گوٚژھ نہٕ اللہ بچٲیِن انہِ گٔٹ نال ولٕنۍ، مےٚ گوٚژھ نہٕ اللہ بچٲیِن فساد نال ولُن، مےٚ گوٚژھ نہٕ اللہ بچٲیِن ایمان ضایع گژھُن، میٲنِس ایمانس گوٚژھ محفوظ تھاوُن پروردگار، مےٚ گوٚژھ نہٕ رۄب فتنن منٛز مبتلا گژھنہٕ پتہٕ پننِس عذابس منٛز کرُن گرفتار۔ کیازِ رۄبن کوٚر سورہ انفال کہِ حوالہٕ بیان، واتقوا فتنة لا تصيبن الذين ظلموا منكم خاصة۔ قصبے ویجبیارِ کیو مسلمانو، ضلع اسلام آباد کیو مسلمانو، ضلع پلوامہ، کلگام، سرینگر، بارہمولہ، گاندربل پٮ۪ٹھ یِنہٕ والیو، واتقوا فتنة لا تصيبن الذين ظلموا منكم خاصة۔ تتھ فتنس کھوژزیو، ییٚمہِ کِس پاداشس منٛز تِمے اوت یِن نہٕ عذابس منٛز گرفتار کرنہٕ، یِم امہِ فتنٕکۍ آسن گٔمٕتۍ شکار، یِم عذابٕکۍ مستحق آسن، تِمنٕے اوت کرِ نہٕ عذابس منٛز پروردگار گرفتار۔ یہِ عذاب آسہِ پتہٕ سماجس اندر عام۔ رۄبا یتھ جماعتس نجات، سانٮ۪ن اہل و عیالن نجات، سانٮ۪ن قصبن تہٕ گامن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ واعلموا أن الله شديد العقاب۔ غلط کرن والیو، شراب چن والیو، فتنہٕ فساد بپا کرن والیو، لڑٲے جھگڑٕ بپا کرن والیو، أکِس ماحولس تِتر بِتر کرن والیو، پنٕنۍ سوسایٹی پننہِ بد اخلٲقی تہٕ بد کردٲری سۭتۍ مُتٲثر کرن والیو، زار گِنٛدن والیو، بے حیٲیی ہُنٛد بازار گرم کرن والیو، بے شرمی ہُنٛد بازار گرم کرن والیو، سوٗد خارو، ظلم و تشدد کرن والیو، زیادتی کرن والیو، واعلموا، یہِ چھُ مہلت دِوان 2 ؤرین، 4 ؤرین، 10 ؤرین، 20 ؤرین پروردگار۔ مگر رۄب فرماوان، واعلموا، یہِ کتھ تہِ زٲنِو، ویجبیارِ کِس جامع اہل الحدیثس اندر جمعہ ادا کرن والیو، واعلموا، اور یہ جان لیجئے، ان اللہ شدید العقاب۔ پروردگار چھُ خطرناک عذاب کرنس پٮ۪ٹھ قٲدر۔ آنن فانن ہیٚکہِ پروردگار غلط کرن والٮ۪ن سُہ عذاب کٔرِتھ، یُس عذاب نہٕ تِمن سونٛچ و بِچارس اندر آسہِ۔ پروردگارا، اسہِ دیٖزِ پننہِ عذاب نِش نجات۔ کیازِ فرماوان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، مےٚ ہا کٔروٕ 10 ؤرین خدمت پننِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلم، کتاب الذکر والدعاء والتوبۃ والاستغفار۔ 10 ؤرین اندر روتل گُزٲرمٕژ، 10 ؤرین اندر دۄہل گُزٲرمٕژ، گرمی ہُنٛد موسم گُزورمُت، سردی ہُنٛد موسم گُزورمُت، پتہٕ پتہٕ پکنہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ وُچھمُت 10 ؤرین منٛز کینٛہہ دُعا زیادٕ منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کثرت سان نبی رحمت صلی اللہ علیہ وسلم ٲسۍ دُعا منٛگان، تِمن منٛز چھُ اکھ دُعا، اللہم آتنا فی الدنیا حسنۃ وفی الآخرۃ حسنۃ وقنا عذاب النار۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، رفیق میٲنۍ، ماجہِ میانہِ، کورِ میانہِ، بُزرگ میٲنۍ، أسۍ آسو انشاءاللہ سلام پھِرنہٕ پتہٕ ذکر کرن والٮ۪ن اندر تہٕ دُعا منٛگن والٮ۪ن اندر۔ یُتھ نہٕ سُہ مُسلمان، یُتھ نہٕ سُہ دُکاندار، یُتھ نہٕ سُہ تٲجر، یُتھ نہٕ سُہ زمیٖندار آسہِ سمجھان، بہٕ چھُس چالاک، بہٕ چھُس سلام پھِرتھٕے یوت نٮ۪بر وۄٹھ ژھٕنان۔ واریاہہِ لٹہِ ونیاو مولوی صٲبن، 10 منٹ ٲسۍزیو سلام پھِرِتھ ذِکرِ منٛز گُزاران، 10 منٹ ٲسۍزیو دُعا منٛگنس اندر گُزاران، مگر مےٚ گوٚو نہٕ مولوی صٲبنہِ وننہٕ سۭتۍ زانٛہہ اثر۔ بہٕ چھُس سلام پھِران تہٕ نٮ۪بر وۄٹھ ژھٕنان۔ أمِس چھُ شک، بہٕ چھُس چالاک، أمۍ ہور واریاہ، أمۍ کوٚر پنُن پان نۄقصانس منٛز واریاہ، أمۍ لوٚب خسارٕ واریاہ۔ کیازِ؟ یِم چھِ تِم کینٛہہ مواقع، یِمن مواقعن پٮ۪ٹھ چون تہٕ میون منٛگُن چھُ قبوٗل کران پروردگار۔ از منٛگے بہٕ پننِس آبٲیی قصبہٕ کِس ام المساجد جامعس اندر پروردگارا، یتھ سٲرسٕے جماعتس ترٲوزِ خٲرٕکۍ دروازٕ یلہٕ، یتھ جماعتس دیزِ شر نِش نجات، فتنہٕ فساد نِش نجات، آفات و بلیاتو نِش نجات۔ أسۍ ہیٚکۍ نہٕ واریاہ بُجرس کُن واتٕنۍ، اَسہِ چھِ اولاد، تِم بنٲوزٮ۪کھ سانٮ۪ن چشمن ہُنٛد شہجار۔ سانٮ۪ن اولادن کٔرزِ راہِ ہدایت عطا، صراط مستقیم عطا، تِمن دِزِ فتنو تہٕ شرو نِش نجات۔ آمین یا رب العالمین۔ کیٛاہ أسۍ کثرت سان دعا منٛگان؟ دُنیاہس منٛز تہِ کٔرزٮ۪م خیر و برکتس اندر جاے، دُنیاہس منٛز تہِ کٔرزٮ۪م نہٕ عذابس منٛز گرفتار۔ وفی الآخرۃ حسنۃ، آخرتس اندر تہِ کٔرزٮ۪م خیر و برکتس اندر جاے۔ دُنیاوی عذابو نِش تہِ دیٖزٮ۪م نجات، اُخروی عذابو نِش تہِ دیٖزٮ۪م نجات۔ وقنا عذاب النار۔ یُس بوٚڑ عذاب چھُ، سُہ گوٚو جہنمُک عذاب۔ بہٕ چھُسے نمازِ سلام پھِرنہٕ پتہٕ، بہٕ چھُسے مسجد منٛز اژنہٕ پتہٕ، بہٕ چھُسے مسجد منٛز نیران نیران تہِ منٛگان دعا، وقنا عذاب النار۔ سوال چھُ پٲدٕ گژھان، جمعہس منٛز کۭژاہ شرح کرو تہٕ مگر تھوڑا تھٲیِو تُہۍ یاد۔ کیٛاہ؟ اگر گۄناہ کوٚر أکۍ، بیٚیِس کیٛازِ عذاب؟ سورہ انفال ونان، واتقوا فتنة لا تصيبن الذين ظلموا منكم خاصة۔ خبردار روٗزِو، یُتھ نہٕ تۄہہِ خیال آسہِ گۄناہ کرن والنٕے اوت کرِ عذابس منٛز رۄب گرفتار۔ یہِ عذاب آسہِ وۄنۍ پتہٕ عموٗمس پٮ۪ٹھ دلالت کران۔ ہسا کتھ گژھِ نہٕ فکرِ ترٕنۍ، گۄناہ کوٚر زیدن، عذاب گژھِ بکرس تہِ۔ گۄناہ کوٚر اے ین، عذاب گژھِ بی یس تہِ۔ اتھ کرن علماء تفاسیر شرح، دپن عذاب کیازِ گژھِ سارنٕے؟ کیازِ گژھِ سارنٕے؟ اکھ آسہِ پانہٕ نیکوکار، مگر ییٚلہِ سوسایٹی آسہِ بدکار، أمِس آسہِ نہٕ زانٛہہ کنہٕ پٮ۪ٹھ پِش پکان۔ واے، ییٚمہِ سوسایٹی ہٕنٛدِ اصلاح خٲطرٕ کرٕ ہا بہٕ عملی اقدام۔ یہِ آسہِ دُکاندٲری منٛز آوُر، یہِ آسہِ پننِس تجارتس منٛز آوُر، یہِ آسہِ پننِس مُلازمتس منٛز آوُر، یہِ آسہِ ہاے ڈینسٹی باغ بناونس منٛز آوُر، أمِس آسہِ نہٕ دینی فکر زانٛہہ تہِ بیدار۔ أمِس آسہِ نہٕ اصلاحٕچ فکر زانٛہہ تہِ بیدار۔ یہِ آسہِ شرک وٕچھان، یہِ آسہِ بدعت وٕچھان، پنُن پان آسہِ أمِس شرکہٕ نِش پاک، مگر یِمن مشرکانہ عقٲیدن قلع قمع کرنہٕ خٲطرٕ آسہِ نہٕ أمِس تڑپ گژھان بیدار۔ یہِ آسہِ تماشا وٕچھان، مےٚ کیٛاہ پرواہ، وٲیتن ڈول، مےٚ کیٛاہ پرواہ، کٔرتن شرکِ اکبر، مےٚ کیٛاہ پرواہ۔ أمِس آسہِ نہٕ کنس کشُن تہِ یِوان، ییٚلہِ سوسایٹی منٛز شرک تہٕ بدعت آسہِ، ییٚلہِ بد اخلٲقی ہُنٛد بازار گرم آسہِ، پانہٕ آسہِ یہِ با اخلاق، مگر کورِ لڑکہٕ آسن بد اخلٲقی ہٕنٛدِس انتہاس پٮ۪ٹھ واژمٕژ، مگر یہِ آسہِ نہٕ تِمن سُدھارنٕچ تڑپ تھاون وول، یہِ آسہِ نہٕ تمہِ خٲطرٕ عملی اقدام تُلن وول۔ امے خٲطرٕ چھِ ام المساجد جامع اہل حدیث مسجد بسم اللہ آمٕژ وجودس اندر، یِمو امہِ خٲطرٕ سعی تہٕ کوٗشش چھِ کٔرمٕژ، تِمن سارنٕے مبارک۔ اور ویجبیٲرِس چھُ یہِ ساروی کھۄتہٕ زیادٕ مبارک۔ ییٚمۍ مسجد چھِ یتھ سٲرسٕے علاقس اندر توحید و سنتُک ژونگ روشن کوٚرمُت۔ یہِ مسجد مزید آباد کرنہٕ خٲطرٕ چھِ قصبے بجبیارِ کٮ۪ن مسلمانن اجتماعی ذمہ دٲری عائد سپدان، نہ کہ مسجد بسم اللہُک نظام کمزور کرنہٕ خٲطرٕ آسہِ کمزور کردار یِوان برونٛہہ کُن اننہٕ، بلکہ آسہِ امید قوی قصبے بجبیارٕکۍ باضمیر تہٕ باصلاحیت انسان آسن فخرن ونان، مسجد جامع اہل حدیث بسم اللہ گوٚو سُہ، ییٚمۍ الحمدللہ نہ صرف ضلع اسلام آبادس تہٕ دٔچھِنۍ پوٗرِس اندر ییٚمہِ دعوتُک پرتو ترٛوو، یِہے مسجد چھِ سۄ یۄس پلوامِچ مسجد بناونس منٛز گٔے کلیدی کردار اختیار کران، یۄس لِترِچ مسجد بناونس منٛز گٔے کلیدی کردار اختیار کران۔ ضلع پلوامہ تہِ گوٚو ییٚمہِ مسجد ہٕنٛدِ دعوتہٕ سۭتۍ منور تہٕ مشرف۔ یہِ سورُے دستار چھُ گنڈنہٕ یِوان قصبے بجبیارِ کٮ۪ن باضمیر تہٕ باصلاحیت مسلمانن۔ امید روزِ یہِ مسجد مزید مستحکم کرنہٕ خٲطرٕ کرن وسعت قلبی ہُنٛد اظہار سٲری قصبے بجبیارٕکۍ مسلمان، چاہے تِم صدر مسجد بازارٕکۍ ذمہ دار چھِ، چاہے تِم زرپارٕکۍ ذمہ دار چھِ، چاہے تِم کالنی ہٕنٛدۍ ذمہ دار چھِ، یہِ سورُے دستار چھُ تۄہے گنڈان ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، یہِ کیازِ کرِ تِمن تہِ عذابس منٛز گرفتار یِم نہٕ اتھ گۄنہس منٛز آسن مبتلا؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ زینب بنت جحش رضی اللہ تعالیٰ عنہا کرن بیان۔ یہِ چھِ سٲنۍ موج، أمِس چھِ ونان ام المومنین، بہو ماجو منٛز اکھ موج، ییٚمِس کیٛاہ ناو؟ زینب بنت جحش، سٲری پٔرِو رضی اللہ تعالیٰ۔ میٲنِس حجرے مبارکس اندر ٲسۍ آرام مبارک ترٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اچانک گٔے بیدار، زبانِ نبوتس پٮ۪ٹھ چھُ لا الہ الا اللہ۔ اچانک گٔے بیدار، زبانِ نبوتس پٮ۪ٹھ کیٛاہ چھُ؟ لا الہ الا اللہ۔ تُہنٛزِ ماجہِ ترٲو رویہِ مبارکس کُن نظر، رویہِ مبارک اوس سُرخ نظرِ یِوان، وۄزُل نظرِ یِوان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ووٚنُکھ؟ ویل للعرب من شر قد اقترب، ویل للعرب من شر قد اقترب۔ بربٲدی گٔے یتھ عربس، کمزوری آیہِ یتھ عربس، خسارٕ گوٚو یتھ عربس تمہِ فتنہٕ کہِ وجہ یُس قریب چھُ گیراو کرن وول۔ ہتہٕ حض کمہِ سۭتۍ حض گٔے عربس کمزوری، خسارٕ؟ فرمووُکھ، فتح اليوم من ردم یاجوج و ماجوج مثل هذا۔ یِتھ پٲٹھۍ پنٕنۍ انگُشتانِ مبارک رلاوان، فرماوان، یوٗتاہ یِمن دۄن أنٛگجن رلاونہٕ پتہٕ تۄہہِ سُراگ چھُ نظرِ یِوان، یوٗتاہ سُراگ گوٚو تتھ دیوارس، یُس دیوار ذوالقرنینن چھُ دیُتمُت تتھ قومس تھوٚر تھاونہٕ خٲطرٕ، یتھ ونان یاجوج تہٕ ماجوج۔ کیٛاہ چھِس ونان؟ یاجوج تہٕ ماجوج۔ اتھ دیوارس گٔے یِتھ پٲٹھۍ ییٖژاہ ہن سُراگ، ییٖژٕے ہن سُراگ گژھنہٕ پتہٕ چھُ مےٚ خطرٕ باسان، عربس گوٚژھ نہٕ امہِ سُراگ گژھنہٕ سۭتۍ کیٛاہ گژھُن؟ خسارٕ، نۄقصان، تبٲہی تہٕ بربٲدی۔ یہِ کس چھُ بوزان؟ چٲنۍ تہٕ میٲنۍ موج۔ ناو کیٛاہ چھُس؟ زینب بنت جحش رضی اللہ تعالیٰ عنہا۔ لگہس اتھ دانٲیی، لگہس اتھ ذہانتس۔ دوٚپُن، انہلک وفینا الصالحون۔ أسۍ گژھو حض امہِ باوجوٗد ہلاک، ییٖژاہ ہن سُراگ گژھنہٕ پتہٕ، ییٚلہِ زن اسہِ منٛز چھِ صالح، پرہیزگار، متقی مسلمان موجود، تہجد گزار، نماز گزار، روزدار، تلاوت کرن وٲلۍ، با حیا، با اخلاق، با شرم۔ امہِ پتہٕ تہِ گژھِ نہٕ عربٕکہِ امہِ ییٖژاہ ہن دیوار پھٹنہٕ پتہٕ خرٲبی اندر مبتلا۔ فرمووُکھ، اذا کثر الخبث۔ گوٚبرۍ میٲنۍ پٔرمٕتۍ لیکھمٕتۍ تھاوان یاد۔ اذا کثر الخبث، تبٲہی گژھِ تمہِ ساتہٕ ییٚلہِ فسق و فجور، ییٚلہِ شرک و بدعت، ییٚلہِ بدکٲری، ییٚلہِ سوٗد خٲری، ییٚلہِ گۄناہ گژھِ زیادٕ اور اعمال گژھن، اعمال صالحات کم، اعمال صالحات گژھن کم، گۄناہ گژھن زیادٕ، فسق و فجور گژھِ زیادٕ، بد اخلٲقی گژھِ زیادٕ، بد کردٲری گژھِ زیادٕ، بے حیٲیی گژھِ زیادٕ۔ تمہِ ساتہٕ بچہِ نہٕ، نہ بچہِ عرب تہٕ نہ بچہِ عجم۔ وۄنۍ کیٛاہ دیُتُکھ نُسخہٕ؟ گوٚبرۍ میٲنۍ تھاوان یاد، ماجہِ میانہِ تھاوان یاد، وٕچھن وٲلۍ تھاوان یاد۔ مسلم، کتاب الایمان، بادروا بالاعمال فتنا کقطع اللیل المظلم۔ موبایل تھاو بند گوٚبرا۔ فرماوان، عمل کرنس منٛز کٔرِو وۄنۍ جلدی۔ پتہ چھنہٕ، وٕنکیٚس چھِو تُہۍ محفوٗظ، پتہ چھنہٕ یِم فتنہٕ کر کرن گیراوس منٛز اسہِ تہِ۔ رۄبا، یتھ جماعتس دیٖزِ نجات۔ میٲنۍ کوٗر بچا، میون نیٚچوٗ بچا، میون گرٕ بچا، میون محلہٕ بچا، میون قصبہٕ بچا، میون ضلعہٕ بچا، میٲنۍ ریاست بچا، میون مُلک بچا، میون علاقہٕ بچا، میٲنۍ یار بچنا، میٲنۍ دوست بچنا، میون گرٕ بچا۔ امہِ برونٛہہ کہِ یہِ فتنہٕ کرِ سارنٕے پننِس اتھ گیراوس منٛز۔ تُہۍ کیٛاہ کٔرِو کٲم؟ نسخہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، بادروا بالاعمال فتنا کقطع اللیل المظلم۔ پیغامِ جمعہ چھُ یِہوٚے، امہِ برونٛہہ کہِ یہِ انہِ گٔٹ ولہِ نال۔ فتنس ووٚن انہِ گٔٹ محمد رسول اللہ صلی اللہ علیہ وسلم۔ انہِ گٔٹ چھُ کینٛہہ تہِ مُمکِن۔ پکان آسہِ انسان، أمِس ہیٚکہِ دکہٕ تہِ لٔگِتھ۔ پکان آسہِ انسان، یہِ ہیٚکہِ کھۄڈس تہِ سیٚدِتھ۔ پکان آسہِ انسان، أمِس ہیٚکہِ حملہٕ تہِ گٔژھِتھ۔ پکان آسہِ انسان، أمِس ہیٚکہِ زخم تہِ یِتھ، أمِس ہیٚکہِ حملہٕ تہِ گٔژھِتھ۔ یِتھ پٲٹھۍ رٲژ پٮ۪ٹھ چھُنہٕ بھروسہٕ، یِتھے پٲٹھۍ چھُنہٕ یِمن فتنن پٮ۪ٹھ بھروسہٕ۔ یِم کر کرن گرفتار، یہِ چھُ زانان ذاتِ پاکہِ حضرت اللہ۔ امہِ برونٛہہ کہِ یِم فتنہٕ کرن پنٕنۍ شدت اختیار، تُہۍ کیٛاہ کٔرِو؟ بادروا بالاعمال فتنا کقطع اللیل المظلم۔ امہِ برونٛٹھٕے تھٲیزیو اعمال صالحاتن ہُنٛد بوٚڑ ذخیرٕ جمع، عملہِ ہُنٛد بوٚڑ انبار جمع، یُتھ نہٕ تُہۍ، اللہ بچٲیِن، پنٕنۍ یہِ فرصت تہٕ پنُن یہِ فتنو نِش دوٗر آسُن ضایع کٔرِو۔ پننِس غفلتس اندر، پننِس سستی اندر تُہۍ تھٲیزیو اعمال صالحاتن ہُنٛد ذخیرٕ جمع، کیازِ یِم فتنہٕ چھِو تیٖتیٛاہ خطرناک۔ کۭتیٛاہ؟ یصبح الرجل مؤمنا ویمسی کافرا۔ جمعہ دۄہ درٛاو گرِ سورہ کہف پٔرِتھ، سرٛان کٔرِتھ، بیٚیہِ چھُکھ مُشُک تہِ ملان، بیٚیہِ چھُکھ عطر تہِ ملان، نٔے پلو چھُکھ لاگان۔ فرماوان، یصبح الرجل مؤمنا ویمسی کافرا۔ صُبحن نیرکھ ایمان کِس حالتس منٛز گرِ، شامن یِہکھ واپس، مگر ایمان آسہِ رۄخصت سپُدمُت۔ ایمان آسہِ رۄخصت۔ او یمسی مؤمنا ویصبح کافرا۔ شامن شۄنٛگٮ۪کھ سورہ فاتحہ پٔرِتھ، آیت الکرسی پٔرِتھ، سورہ بقرہٕکۍ ٲخری زٕ آیات پٔرِتھ، سورہ حشرٕکۍ ٲخری ترٛےٚ آیات پٔرِتھ، سورہ ملک پٔرِتھ، قل یا ایھا الکافرون پٔرِتھ، قل ھو اللہ احد ترٛیٚیہِ لٹہِ پٔرِتھ، قل اعوذ برب الفلق ترٛیٚیہِ لٹہِ پٔرِتھ، قل اعوذ برب الناس ترٛیٚیہِ لٹہِ پٔرِتھ، مگر لیپ ژھٕنکھ پیٚٹھۍ، فتنہٕ آسہِ لیپہِ أنٛدرۍ تہِ تمہِ انداز۔ روتھ کیُتھُے آسہِ ایمان گوٚمُت جوان بچس تہٕ جوان بچی ضایع۔ لگہٕ ہس اتھ دانٲیی تہٕ اتھ علم آسنس، یہِ اوس نہٕ تران یہِ یِنہٕ برونٛٹھ فکرِ کینٛہہ۔ لیپ ترٛایہِ پیٚٹھۍ، ژادر ترٛایہِ پیٚٹھۍ، شیٖٹ ترٛایہِ پیٚٹھۍ، کمل ترٛایہِ پیٚٹھۍ، شۄنٛگہِ۔ امہِ پتہٕ کِتھ پٲٹھۍ راوِ أمِس ایمان؟ مگر از گوٚو یہِ سہل سمجھُن، یہِ آسہِ لیپ پیٚٹھۍ کِنۍ کلس ترٛٲیِتھ سُہ چیٖز کران، ییٚمہِ سۭتۍ أمۍ سٕنٛدِس ایمانس آسہِ لوٚر پار، ییٚمہِ سۭتۍ أمۍ سُنٛد ایمان آسہِ ضایع۔ یہِ وۄتھِ صُبحن، مگر أمِس آسہِ نہٕ ایمان محفوٗظ، أمِس آسہِ نہٕ حیا محفوٗظ، أمِس آسہِ نہٕ کردار محفوٗظ، أمِس آسہِ نہٕ گُفتار محفوٗظ، أمِس آسہِ نہٕ اخلاق محفوٗظ کینٛہہ۔ یبیع دینہ بعرض من الدنیا۔ میٹیریلسٹک سونچ آسہِ امہِ انداز، أمِس پیٚیہِ تن دینار حٲصِل کرنہٕ خٲطرٕ پنُن ایمان تہِ ضایع۔ پیٚیہِ تنس ایمان کٕنُن، یہِ کٕنہِ ایمان، مگر دینار گژھٮ۪س میلُن، دُنیا گژھٮ۪س میلُن۔ تہِ چھِو تُہۍ از وٕچھان، سٲنۍ جوان چھِ اِتھ ازمٕکۍ شکار، الحادٕکۍ شکار، باطل افکارن ہٕنٛدۍ شکار۔ کیازِ؟ یِم چھِ کرسچینٹی ہٕنٛدۍ شکار، عیسٲیتٕکۍ شکار، یِم چھِ بدل فکر تھاون وٲلۍ۔ امہِ موٗجوٗب کہِ تتہِ چھِ لالچ، ڈاکٹری دِمہوے، انجینئر بناوہو، خوٗبصوٗرت لڑکی دِمہوے نکاحس اندر، مکان دِمہوے شہرِ سرینگرس اندر، مکان دِمہوے بنگلورس اندر، فلیٹ دِمہوے ممبئی اندر، دہلی اندر کرہوتھ ایڈجسٹ۔ یہِ چھُ دپان، دٲر کیٛاہ چھِ کتھٕے، اگر مےٚ ونن بُمہٕ تہِ کاس، نہ، تُہۍ تہِ ؤنِو، یہِ چھُ جمعہ، مگر ییٚلہِ مولوی ونہِ، تمہِ ساتہٕ ہٮ۪کو جواب دِتھ۔ فرمان، اگر دٲر کاسنٕچ کتھٕے، اگر أمِس جوانس ونن بُمہٕ تہِ کاس، یہِ چھُ بُمہٕ کاسنہٕ خٲطرٕ تہِ تیار۔ أمِس دپن کمرس تراوہوے پٔتۍ کِنۍ کراس، یہِ چھُ کراس کمرس پٮ۪ٹھ رٹنہٕ خٲطرٕ تیار۔ ممبیہِ گژھِ فلیٹ میلٕنۍ، سرینگرس منٛز گژھِ نوکری میلٕنۍ، فلٲنۍ جایہِ گژھِ ایڈجسٹمنٹ گژھٕنۍ۔ یہِ چھُ پنُن ایمان، پنُن عقیدٕ، پنُن منہج، پنُن اسلام تراونہٕ خٲطرٕ تیار۔ یبیع دینہ بعرض من الدنیا، کھۄٹٮ۪ن پونٛسن کٕنہِ یہِ پنُن دیٖن۔ کھۄٹٮ۪ن پونٛسن، 40 ؤرین ہٕنٛز زندگی گژھٮ۪س لالٕچ، رۄپیہِ لچھ دِنس تنخواہ، یہِ بنہِ بدل فکرِ ہُنٛد تہٕ بدل عقیدُک شکار، مگر أمِس گژھِ چندٕ آسُن رۄپیہِ لچھِ سۭتۍ آباد، أنٛدرۍ کِنۍ دیٖن آباد ٲسۍتن یا متہٕ ٲسۍتن۔ مٲلِس چھُ خیال کوٗر چھِ نٮ۪برٕ ڈگری کران، مٲلِس چھُ خیال نیٚچوٗ چھُ نٮ۪برٕ ڈگری کران۔ سُہ ییٚلہِ اورٕ واپس یِوان، سُہ چھُ ونان، "There is no creator of the universe." سُہ چھُ دپان، یتھ دُنیاہس چھُنہٕ کٕہٕنۍ خالق، یہِ چھُ گوٚمُت بگ بینگ تھیوری ہٕنٛدِ ذٔریعہٕ وجوٗدس اندر۔ اس لیے یہاں پہ کوئی پالنے والا، پرورش کرنے والا اور اس کائنات کا پیدا کرنے والا کوئی نہیں ہے۔ اس لیے میں ایتھیزم کا شکار ہوا ہوں، میں الحاد کا شکار ہوا ہوں۔ اور باپ کو لگتا ہے کہ میرا بیٹا بہت بڑی ڈگری حاصل کر کے واپس آئے گا، لیکن باپ کو معلوم نہیں ہے، ایک تو اس نے اپنے کردار کا جنازہ نکالا ہوگا، دوسرا تو اس نے اپنے دین کا بھی سودا کیا ہوگا۔ باپ کو یہ تک معلوم نہیں ہے کہ میری بیٹی کا کردار بھی بہت پہلے چلا گیا، میرے بیٹے کا دین بھی بہت پہلے چلا گیا۔ بادروا بالأعمال فتنا كقطع الليل المظلم۔ مسلمانو، یہِ دۄہ یِنہٕ برونٛٹھ کٔرِو پنُن پان اعمالِ صالحاتن اندر پیش۔ کیازِ؟ اسامہ بن زید، بخاری مسلم کہِ حوالہٕ کرن بیان، فرماوان، أشرف النبي صلى الله عليه وسلم على أطم من أطام المدينة۔ دۄہ بنیو، مدیٖنہٕ کیو تھزو جایو منٛز کھوٚت أکِس تھزِ جایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ چھِ پہاڑ تہِ تھٔدۍ، اتہِ چھِ ٹیٖلہٕ تہِ تھٔدۍ، یِم کھٔتۍ أکِس تھٔدِس مقامس پٮ۪ٹھ۔ صحابہٕ سب چھِ بۄنہٕ کنہِ، ہیٚرِ کنہِ کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قالوا، فرماوان صحابہ رضوان اللہ تعالیٰ علیہم اجمعین، اسہِ کُن گٔے مخاطب، فرمووُکھ، "هل ترون ما أرى؟" تۄہہِ چھُو تہِ نظرِ یِوان یہِ وٕچھن محمد رسول اللہ؟ بہٕ چھُس تھزرٕ کِس مقامس، مےٚ چھُ ہُمٮ۪ن تہِ پتہ، ییٚمٮ۪ن تہِ پتہ، بہٕ چھُس بۄنہٕ کنہِ، أمِس چھَنہٕ تہِ یِوان نظرِ کینٛہہ۔ تۄہہِ چھُو تہِ نظرِ یِوان یہِ بہٕ چھُس وٕچھان؟ قالوا لا۔ اسہِ ووٚن، اسہِ چھُنہٕ تہِ نظرِ یِوان۔ فرموو، قال فإني لأرى الفتن تقع خلال بيوتكم كمواقع القطر۔ فرماوان، مےٚ آیہِ فتنہٕ ہاونہٕ، یِم چھِ ہیٚرٕ نٲزِل گژھان۔ کتہِ پٮ۪ٹھ؟ آسمان پٮ۪ٹھ۔ مگر یِم چھِنہٕ بالن بیابانن کُن گژھان یِم فتنہٕ کینٛہہ، یِم چھُس بہٕ وٕچھان انسانن، مسلمانن ہٕنٛدٮ۪ن گرن منٛز بٲرشہِ ہٕنٛدۍ قطرٕکۍ پٲٹھۍ نٲزِل گژھان۔ بٲرشہِ ہٕنٛدۍ قطرٕ ہیٚکیٛاہ کنٛگہٕ زرٲیِتھ؟ فتن چھُ از موضوع، فتن۔ اتھ لگہِ واریاہ وقت، اگر اتھ سٲرسٕے تشریح کرو، تیٚلہِ لگن 2-3 گھنٹہٕ۔ مگر بہٕ چھُس ویٹھۍ پٲٹھۍ ونان، تاکہِ تۄہہِ نیرِ جمعہ کِس موقعس پٮ۪ٹھ اکھ نقشہٕ اکھ، سُہ تھٲیِو تُہۍ ذہنس اندر تہٕ پتہٕ دِیِو تُہۍ پننٮ۪ن بستین منٛز، پننٮ۪ن علاقہٕ کٮ۪ن مسلمانن دعوت، فتنہٕ نِش چھُ بچُن تہٕ بچایہِ اسہِ انشاءاللہ ذاتِ پاکہِ حضرت اللہ۔ بٲرشہِ ہٕنٛدۍ قطرٕ یِتھ پٲٹھۍ نہٕ کانٛہہ گٔنٛزرٲیِتھ ہیٚکہِ، یِتھے پٲٹھۍ چھِنہٕ یِم فتنہٕ شُمار یِوان کرنہٕ۔ مگر کتہِ پٮ۪ٹھ چھِ نٲزِل گژھان؟ تُہۍ وٕچھِو تعبیٖر، یِم علمہٕ وٲلۍ تِمن تری فکرِ۔ تعبیٖر فرمووُکھ، یِم چھِ ہیٚرٕ گژھان نٲزِل۔ کتہِ گژھان نٲزِل؟ تمہِ ساتہٕ اوسُے نہٕ یہِ system, tower system, through satellite. از چھِ سٲرٕے بد اخلٲقی کمہِ ذٔریعہٕ؟ Through tower, through satellite. اتھ دِژمٕژ تعبیٖر کر؟ 1400 ؤری برونٛٹھ۔ کٔمۍ حض؟ محمد رسول اللہ۔ یُس یہِ حیاہس جنازٕ نیرِ سانیو گرو منٛز، یہِ آسہِ ییٚمہِ ذٔریعہٕ۔ یہِ کمہِ ذٔریعہٕ چلان؟ Through tower, satellite. یہِ آسہِ ہیٚرِ کِنی نٲزِل گژھان، محفوٗظ روزن نہٕ گرٕ۔ بددیانتی، بے حیٲیی، بد اخلٲقی، بے شرمی، یِم گٔے فتنہٕ۔ اما بچو کِتھ پٲٹھۍ؟ بچاو تہِ دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنیُک نسخہٕ ییٚمہِ سۭتۍ بچو، یہِ گٔے فتنہٕ۔ بچو کِتھ پٲٹھۍ؟ فرمووُکھ، ییٚلہِ تُہۍ رٔٹِو منہاج صحابہ، تتھ چھِ ونان منہج سلف الصالحین۔ ابو داؤد، ترمذی، ابن ماجہ، مسند احمد۔ عرباض بن ساریہ رضی اللہ تعالیٰ عنہ کرن بیان۔ فرمان، وعظنا رسول اللہ صلی اللہ علیہ وسلم موعظة۔ وعظ پوٚر اکہِ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیُتھ پُر اثر وعظ۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ تھاوَن یاد، کیُتھ وعظ۔ وجلت منها القلوب وذرفت منها العيون۔ سارنٕے بوزن والٮ۪ن ہٕنٛدۍ دِل بامبرے، چشمہٕ گٔے تر۔ ودن ودن چھِ ہِکۍ لگان صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ فقال قائل یا رسول اللہ صلی اللہ علیہ وسلم۔ شخصا گوٚو کھڑا، اتہِ ٲسۍ باحیا، تِم ٲسۍ نہٕ سوال تہِ ہٮ۪کان کٔرِتھ، مگر ییٚلہِ وعظٕے پوٚر تیُتھ محمد رسول اللہ۔ فقال قائل یا رسول اللہ صلی اللہ علیہ وسلم۔ شخصا گوٚو کھڑا در دربار محمد رسول اللہ صلی اللہ علیہ وسلم، كأن هذه موعظة مودع۔ اسہِ نیوٗ پننہِ جایہِ خیال، یہِ چھُ ٲخری وعظ، زن چھُنہٕ امہِ پتہٕ خطابٕے کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض باسان الوداعی وعظ، یتھ أسۍ ونان چھِ جمعۃ الوداع۔ امہِ پتہٕ یی نہٕ ماہِ رمضانس یتھ ؤریس منٛز دوٚیِم جمعہ، یہِ چھُ ٲخری ییٚمہِ ماہِ رمضانُک جمعہ یا ییٚمہِ رٮ۪تُک ٲخری جمعہ۔ فرماوان صحابہٕ، اسہِ باسیو یہِ چھُ ٲخری وعظ۔ کٔمۍ سُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فماذا تعہد الینا؟ نہ حض، اسہِ نِش کیٛاہ چھُو یژھان؟ اسہِ ؤنۍتو، اسہِ نِش کیٛاہ چھُو تُہۍ یژھان یا رسول اللہ صلی اللہ علیہ وسلم؟ اوصیکم بتقوی اللہ والسمع والطاعة وان عبدا حبشیا۔ گۄڈٕنیُک چیٖز، اگر بچُن چھُو یژھان میانہِ دُنیا منٛز نیرنہٕ پتہٕ تہِ، اوصیکم بتقوی اللہ۔ مرد تہِ کھوٗژزیو، زنہِ تہِ کھوٗژزیو، مٲلۍ تہِ کھوٗژزیو، اولاد تہِ کھوٗژزیو، دُکاندار تہِ کھوٗژزیو، تجارت کرن وٲلۍ تہِ کھوٗژزیو، کٔمِس؟ ذاتِ پاکہِ۔ پرٛٮ۪تھ جایہِ بٔنۍزیو مُتقی تہٕ پرہیزگار۔ بیٚیہِ یِمن جمٲژن سۭتۍ تُہۍ، یِمن اسلٲمی تنظیٖمن سۭتۍ تُہۍ چھِو، والسمع والطاعة وان عبدا حبشیا، یُس یہِ زیُٹھ چھُ حلقس، تحصیلس، ضلعس، مرکزس، سٲرسٕے عالمِ اسلامس، یِمن زِٹھٮ۪ن ہٕنٛز کٔرۍزیو سمع و طاعت۔ یِہُنٛد مٲنۍزیو۔ اگر یہِ حبشُک غۄلامٕے زیُٹھ یی بناونہٕ، تٔمۍ سٕنٛز کٔرۍزیو اطاعت و فرما بردٲری۔ سٲری بٔنۍزیو نہٕ زبان چلاون وٲلۍ کینٛہہ۔ یِمن زِٹھٮ۪ن ہُنٛد مشور، یِمن زِٹھٮ۪ن ہٕنٛز اطاعت تہٕ فرما بردٲری ہٲوزیو، بٲوزیو۔ پانہٕ بٔنۍزیو نہٕ کانٛہہ فٲصلہٕ نِنہٕ وٲلۍ۔ زِٹھٮ۪ن ہٕنٛز ٲسۍزیو کران اطاعت و فرما بردٲری۔ سُہ کیٛازِ آسہِ نہٕ حبشُک غلام؟ سُہ کیٛازِ آسہِ نہٕ حبشُک غلام؟ فإنه من يعش منكم بعدي فسيرى اختلافا كثيرا۔ لوٗکو، یُس مےٚ پتہٕ تۄہہِ منٛز زِندٕ روزِ، یُس مےٚ پتہٕ تۄہہِ منٛز، سُہ لبہِ وٕ کثرت سان اختلاف تہٕ فتنہٕ۔ فتنہٕ آسن، اختلاف آسہِ، انتشار آسہِ، لڑٲے آسہِ، جھگڑٕ آسہِ، فساد آسہِ۔ سُہ لبہِ وٕ کثرت سان سوسایٹی ڈسٹرب۔ تیٚلہِ کیٛاہ بٔچِو کِتھ پٲٹھۍ؟ فعلیکم بسنتی وسنت الخلفاء الراشدین المہدیین من بعدی۔ لوٗکو، فتنن نِش بچنہٕ خٲطرٕ، اختلاف نِش بچنہٕ خٲطرٕ چھُ ضروٗری، اکھ رٔٹزیو میون سنت مبارک، بیٚیہِ رٔٹزیو ژورن یارن ہُنٛد طریٖقہٕ، یعنی صحابہ کبارن ہُنٛد فہم و سونٛچ۔ أتھۍ چھِ ونان کتاب و سنت علی منہج السلف۔ یی چھُ اہل الحدیثن سلفی وننُک وجہ۔ اسہِ چھِ سلفی امہِ موٗجوٗب ونان، أسۍ چھِ ونان، أسۍ چھِنہٕ پنُن سونٛچ تہٕ فہم زانان مقدم کینٛہہ۔ اسہِ خٲطرٕ چھُ فہم تہٕ سونٛچ مقدم سانٮ۪ن۔ اسلافن ہُنٛد، تِم گٔے صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ اگر بچُن چھُ، تیٚلہِ رٔٹۍزیو منہج سلف و صالحین۔ کتھ تھٲیِو یاد، منہج سلف و صالحین۔ تِم یِیو آز پرن وٲلۍ، یِم قرآنس ادل بدل کرن، یِم حدیثس ادل بدل کرن۔ مگر تُہۍ ییٚمہِ ساتہٕ قرآن حدیث ٲسِو بوزان، تُہۍ ٲسۍزیو وٕچھان، یہِ فہم چھا اَسہِ نظرِ گژھان تِمن نِش، یِمو تربیت لٔب ڈائریکٹلی از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمسكوا بها وعضوا عليها بالنواجذ۔ لوٗکو، اگر بچُن چھُ فتنو نِش، یِم زٕ چیٖز، اکھ سنت میون، بیٚیہِ فہم میانٮ۪ن یِمن صحابن ہُنٛد، یہِ رٔٹۍزیو مضبوٗطی سان، اتھ کٔرۍزیو أڑمو سۭتۍ تھپھ۔ اکھ گٔے ثنیاے اولیٰ، ثنیاے سفلیٰ، یِمن أسۍ کٹنگ ٹیٖتھ چھِ ونان۔ نہ، تُہۍ رٔٹۍزیو یہِ أڑمو سۭتۍ۔ یُس چیٖز أڑمو سۭتۍ چھُ رٹنہٕ یِوان، ییٚتھس چھا زیادٕ مضبوٗط اگر رز رٹوہن برونٛٹھ کنہِ کِنہٕ أڑمن منٛز چھُ مضبوٗط؟ أڑمن منٛز چھُ مضبوٗط۔ فرمووُکھ، أڑمو سۭتۍ رٔٹۍزیو کتاب و سنت علی فہم سلف صالح، یہِ رٔٹۍزیو مضبوٗطی سان، تیٚلہِ بٔچِو فتنو تہٕ فسادو نِش۔ وإياكم ومحدثات الأمور، بیٚیہِ چھُسو بہٕ رُکاوان یِم دیٖن کِس ناوس پٮ۪ٹھ نٔے نٔے چیٖز یِنو انٹروڈیوس کرنہٕ، تِم پتہٕ محرم کِس ناوس پٮ۪ٹھ، ربیع الاول کِس ناوس پٮ۪ٹھ، تِم پتہٕ وۄرثہٕ کِس ناوس پٮ۪ٹھ، قبر پرستی ہٕنٛدِس ناوس پٮ۪ٹھ، پیٖر پرستی ہٕنٛدِس ناوس پٮ۪ٹھ، باقٕے چیٖزن پٮ۪ٹھ، یِم نٔے نٔے چیٖز تُہۍ برونٛہہ کُن یِنو۔ وإياكم ومحدثات الأمور، نَیو یِمو بدعاتو نِش بچٲوزیو پنُن پان، کیازِ فإن كل بدعة ضلالة، یہِ پرٛٮ۪تھ کانٛہہ نوٚو بدعت نیٖوٕ تُہۍ کُکُن؟ گمرٲہی کُن۔ وكل ضلالة في النار، پرٛٮ۪تھ کانٛہہ گمرٲہی نیٖوٕ کتھ کُن؟ نارِ جہنمس کُن۔ اگر بچُن چھُ، کتاب و سنت رٔٹۍزیو علی فہم سلف صالح۔ أتھۍ چھِ ونان منہاج الصحابہ یا منہج سلف صالح۔ منہاج الصحابہ گوٚو یِہوٚے گۄڈٕنیُک چیٖز چھُ یِمو فتنو نِش بچنہٕ خٲطرٕ، کتاب و سنت علی فہم سلف صالح گوٚو اکھ۔ دوٚیِم گوٚو علم تہٕ علماہن سۭتۍ روٗززیو جوٗڑِتھ۔ اکھ روٗززیو علمس سۭتۍ، بیٚیہِ کمن سۭتۍ؟ علماء راسخینن سۭتۍ۔ علماء چھِ دۄیہِ قٕسمٕکۍ، اکھ گٔے سطحی طور یِم علماء، اکھ گٔے اللہ بچٲیِن علماء سوء۔ مگر تُہۍ روٗززیو علماء ربانینن سۭتۍ جُڑِتھ، علماء راسخینن سۭتۍ جُڑِتھ، یِم تۄہہِ کتاب و سنتس سۭتۍ رلاینو۔ أڑۍ رلاینو پیٖر پرستی سۭتۍ، أڑۍ رلاینو صوفی ازمس سۭتۍ، أڑۍ رلاینو بیٚیِس کُنہِ چیٖزس سۭتۍ، مگر تِمن علماہن سۭتۍ روٗززیو جُڑِتھ، یِم علماء تۄہہِ کتھ سۭتۍ رلاین؟ کتاب و سنتس سۭتۍ رلاین۔ کیازِ؟ علماء چھِ تارکھ یتھ کائناتس اندر، اور علماء چھِ فتنن ہُنٛد یہِ برونٛٹھٕے محسوٗس کران، یہِ انسان کوٗتاہ چھُ سوسایٹی خٲطرٕ نقصان دہ۔ یِمن علماہن سۭتۍ تھٲیزیو پنُن رشتہٕ مستحکم تہٕ مضبوٗط۔ مجموع الفتاویٰ ہس منٛز اوٚنمُت شیخ الاسلام علامہ ابن تیمیہ۔ وٕچھ علم کِتھ پٲٹھۍ تہٕ علماء کِتھ پٲٹھۍ چھِ بچاوان۔ فرماوان شیخ عبد القادر جیلانی رحمت اللہ علیہ چھُ پننِس گرس اندر، أمۍ دِژ ہیوٚر کُن نظرہ، اتہِ وٕچھ أمۍ یِہوٚے اوٚبرٕ لانگہ ہِش، بیٚیہِ وٕچھُن یِہوٚے نوٗرا ہیوٗ۔ کیٛاہ وٕچھُن؟ اوٚبرٕ لانگ، بیٚیہِ نوٗر، نوٗرا۔ امہِ منٛز چھِ آواز نیران۔ شیخ الاسلام علامہ ابن تیمیہ فرماوان، امہِ منٛز چھِ آواز نیران۔ یہِ آواز چھِ ونان، شیخ عبد القادر جیلانی رحمت اللہ علیہ، تُہۍ وٲتِو کمالس، تۄہہِ چھو أزکہِ بعد عبادت معاف، تۄہہِ چھِ ریاضت معاف، تۄہہِ چھِ عبادت۔ کٔمِس ونان؟ شیخ عبد القادر۔ شیخ عبد القادر جیلانی ییٚلہِ یہِ بوزان، اگر اسہِ منٛز کٲنٛسہِ یِژھ آواز یی، پروردگارس سُہ کیٛاہ کرِ؟ سُہ دپہِ، بہٕ چھُس کمالس۔ شیخ عبد القادر جیلانی چھُس دپان، ہیو شیطانا، ہیو لعینا، ہیو لعنتس منٛز گرفتار سپدن والا، ریاضت تہٕ عبادت آیہِ نہٕ معاف کرنہٕ دُنیاہس منٛز نیرنس تام محمد رسول اللہ۔ اگر یہِ چھوٗٹ آسہِ ہا، گۄڈٕ آسہِ ہا تیٚلہِ نبی اکرم صلی اللہ علیہ وسلمس۔ دپان اوٚبرٕ لنٛگ تہِ گٔے دوٗر، یہِ نوٗر تہِ گوٚو دوٗر، تہٕ بیٚیہِ آیہِ پننہِ پوزیشن منٛز ہیٚرِم یہِ حالت۔ امہِ پتہٕ لوٚگ مےٚ یہِ مےٚ سۭتۍ کتھٕ کرنہِ، دوٚپُن، مےٚ چھِ یتھ جایہِ وُنیُک تام ژےٚ ہی 70 علماء گمراہ کٔرمٕتۍ۔ کٔژ؟ مگر ژٕ بچووُکھ پنٕنۍ علمن۔ ژٕ کیٛاہ بچووُکھ؟ شیخ عبدالقادر جیلانی ووٚتھُس، دوٚپنس، بیٚیہِ ووٚنُتھ غلط۔ علمن نہٕ، بہٕ بچووُس فضلِ حضرت اللہ۔ علم چھُنہٕ توٚت تام بچاوان، یوٚت تام نہٕ سۭتۍ آسہِ فضلِ حضرت اللہ۔ مگر علم چھُ ضروٗری۔ اگر نہٕ علم آسہِ ہے شیخ عبدالقادر جیلانی رحمت اللہ علیہ، ییٚتہِ چھُ کانٛہہ خوابس منٛز وٕچھان، سُہ چھُ مےٚ کران 3 بجہِ رٲژ فون، مےٚ حظ وٕچھ اوٚبرٕ لانٛگا، مےٚ حظ وٕچھ کینٛہہ تام، مےٚ وَن تہٕ حظ اَمیُک تعبیٖر۔ تٔمۍ چھُ آسان، نہ چھُن وضوٗ آسان کوٚرمُت، نہ چھَن میٚژ آسان ہیٚمٕژ، سُہ چھُ دَپان، بہٕ ووتُس کمالس۔ یہِ علم چھُ أکِس اِنسانس آلویز تھاوان آن the track. امی علمن دیُت شیطان سٕنٛدِ حملہٕ نِش نجات۔ کٔمِس؟ شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ گوٚبرۍ میٲنۍ تھاوان یاد، نیران نیران۔ یتھ جایہِ 1400 صحابہٕ صٲبو کٔر بیعت، تتھ جایہِ کیٛاہ چھُ ناو؟ حدیبیہ۔ کیٛاہ چھُس ناو؟ حدیبیہ۔ أتھۍ جایہِ کٔر 1400 صحابہٕ صٲبو بیعت۔ کٔمِس سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھو پتہ دوٗرس نظر کتھ چھِ ونان، وِجن کتھ چھِ ونان؟ وٕچھِو وِجن کتھ چھِ ونان۔ درٛایہِ دُنیا منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن چھُ قرآنن ووٚنمُت اصحابِ شجرہ۔ تُہۍ پٔرۍزیو گوٚبرۍ میٲنۍ۔ کیٛاہ چھِنکھ ووٚنمُت؟ اصحابِ۔ یِمو کٔر یہِ بیعت أکِس کُلِس تلہٕ کنہِ۔ رسول اللہ صلی اللہ علیہ وسلم درٛایہِ، وۄنۍ کُس بنیو خلیفہٕ؟ ابا بکر صدیق۔ ابا بکر صدیقن کٔر کٔژن ؤرین؟ 2 ؤرین۔ کٔژن ؤرین؟ 2 ؤرین 3 رٮ۪تن، 2 ؤرین 4 رٮ۪تن کٔر یِمو خلافت۔ امہِ پتہٕ کُس بنیو خلیفہٕ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمۍ وٕچھ لُکھ یِوان گژھان، مگر اتھ کُلِس تلہٕ کنہِ پران زٕ رکٲژ نٮ۪ماز۔ کیٛاہ پران؟ زٕ رکٲژ۔ کتھ کُلِس تلہٕ کنہِ؟ ییٚتہِ حظ بیعت چھِ کٔرمٕژ کٔژو؟ 1400 صحابہٕ صٲبو۔ ییٚتہِ چھِ ترٛیش آسان چٔمٕژ کٲنٛسہِ ہِنٛدۍ گُرِ، کٲنٛسہِ ہِنٛدۍ سوارِ چھِ ترٛیش چٔمٕژ۔ تتہِ کۭژاہ دَچھِ چھِ گٔنٛڈِتھ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ تتہِ کیٛاہ چھُکھ بنومُت، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ چھُ 1400 صحابہٕ صٲبن سۭتۍ بیعت کٔرمٕژ اتھ کُلِس تلہٕ کنہِ محمد رسول اللہ۔ فاروق اعظمن وٕچھ یِنہٕ وٲلۍ، گژھن وٲلۍ اتھ کُلِس تلہٕ کنہِ کیٛاہ پران؟ زٕ رکٲژ۔ وٕچھِو علم کتھ چھُ ونان، وٕچھِو فتنن نِش بچاوان کِتھ پٲٹھۍ چھُ علم۔ أمۍ کوٚر حُکم، ییٚمہِ کُلیُک نِشان تہِ گژھِ نہٕ روزُن ییٚتھٮ۪نس۔ کیازِ؟ یِنہٕ والٮ۪ن پیٖڑٮ۪ن خٲطرٕ بنہِ یہِ کُل باعث تشویش، باعث خطرہ۔ کیازِ؟ وٕنکیٚنس چھِ نٮ۪مازٕے یوت پران، ییٚلہِ جنریشن گیپ گژھِ، أڑۍ گنٛڈن دَچھِ، أڑۍ کرن سجدٕ، أڑۍ کرن طواف۔ لہذا اتھ چیٖزس دی نہٕ پننہِ دوٗرس نظرِ سۭتۍ اجازت۔ کُس؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اوے فرمووُکھ علماہن تہٕ علمس سۭتۍ روٗززیو جُڑِتھ، کیازِ ان الفتنة اذا اقبلت عرفها العلماء۔ ییٚلہِ فتنہٕ چھُ کلہٕ کڑان، گۄڈٕنیتھ چھِ اتھ زانان کم؟ علماء راسخین۔ گۄڈٕنیتھ کم چھِ زانان؟ علماء راسخین۔ وَإِذَا أَدْبَرَتْ، ییٚلہِ فتنہٕ چھُ ختم گژھان، عَرَفَهَا النَّاسُ، امہِ پتہٕ چھُ لُکن باسان یہِ اوس، توٚتام چھِ تِم گتھ کران، توٚتام چھِ تِم واریاہ اتھ منٛز مبتلا گژھان۔ اس لیے چھُ ضروٗری اکھ روزو علماہن سۭتۍ، بیٚیہِ روزو انشاءاللہ عالمن سۭتۍ۔ اور یتھ جماعتس چھُ شرف، ییٚتہِ چھُ علماء راسخینن ہُنٛد اکھ بوٚڑ بارٕ تعداد، تِمن سۭتۍ تہٕ علم شرعی ہس سۭتۍ روزُن مضبوٗط تہٕ مستحکم۔ وآخر دعوانا أن الحمد لله۔